Afroz Ahmed Lone, a special police officer in his early 20s, was posted at Sangam Police Station of South Kashmir's Anantnag district. He was killed during the initial days of 2016 unrest when the police armored vehicle he was driving was pushed into the river Jhelum by the protesters, according to police. آز برو ترے رت کڑھ تروہ لڑکہ تک بی واپس تک پہ یہ پہ لائن مز آز گئی مان ژ تریم رت آج سنگن سوری مان ثی اچھی کی مان بروس اس چیز اس یت سور باقی کان زمین زراعت نان چیز نئی سہار امس ورائی بیس خالی بچی زور دوڑ بج گوس لگ بھگ یوتھ خبر آنگنس من یہ ٹک بار واتن اچھا دور بج تم پتہ کھا باسان دنیا مز آئی یت کان یت سوس یت اس مے پہ زیادہ یا بہت تمس پہ کر لکن پہ تیت دہس اس برابر ہاتھ سلام کران یل سہ گھر یہ لکن ست رت پکان وتہ پکان یا گئی زون پان تہذ کیا خواہش ہے تمس اس گوڑ پہ شوق کہ سہ گھس پولیسس مز کن بیس تہ کی زندگی مز کیا کرن کو تمس خواب گندن یہ کرکٹ اس زیادہ گندن پتہ مون اس تمس اس بس سی کچھ ایس پی او دکھ بہ گھس کوئی نہ کوئی ساتھ گھس سیزر یت کچھ تھی انسان کیا تھا اس اس تمس نو موزر دیون کرن نہ کام دو ہس نہ کی نہ گھرش کوم اس کھان مون اس مان تھی اس خدای اس تو تو تا مون بس اس تمس کران زیادہ کھان ماج بینی تو بہ تہ سات سو یہ پولیسس مز اس نہ کام کران کی گڑ تمس کیا اس کشیر ہندس مسلس متعلق کیا اس تم سن نظر یہ مسل تو اس یہ ہے کہ گندلن اس تمس پورن بہن تہ نہ پاپس تمس یہ ہے چس کانی بیر کو اس تمس زیادہ کرکٹ اس زیادہ گندن دے اس سو پاکستان مان کی ہیں تمس اس ان کو زیادہ کرکٹ کو اس لا چار پٹ اس زیادہ گندن بہن تہ پورن بہن مز گو پتہ پہلگام ہوٹلس پتہ کور اس یپر یپر بران دہ تر سال بہ زیادہ تم کم اس دہ مل اگر یہ کہ کیا روزگار بنس یت کچھ انسان گامس مز یہ شور اور یور چھ نسن گسن چھ مشکل ہوئی کران پتہ ات مش کوشش تو اس اتہ ٹریک پس یہ اس وریس افروز صوبن کا یادگار کا اخ واقع تو ہے میں بہ اسن پتہ ہانے دے چھ سو کیا ہو سست کیا ہو اس تم تھو سور کر تھے سور سے تو دراو مے واس سور چھ داز نہیں کیا کر می تم سدا اسن او چھ کھان تے کہ کارن تے چھ مگر تم سو پانی جو وانی اس چھ سور ہو مت کی چھ دی نی کہ نس واس بس کھان دس تم تے چھ بیچار چا ہین چھ نیم با تے ہین کھن تم تے چھ وانا دم چھ اس چھ نے سو یہ بھائی اس والا یہ تے کوئی تے ما اسی منے زند بھائی اگر بھائی زندہ اسی اس کا سب ایک تو اس پوچھا ساروی کھوتہ زیادہ کیا چھو تھی تم سند یاد پیان مجھے نہ تیت کھانا تو نہ گرس مزے بوس دہ کہیں سی اس اندر سو اس مجھے سورے گر جیلان تند سی ہاں تہ اس وت کیا کرو کیا نہ کرو کہن گھو خاندرس ونان مائی مام کرو خاندر تہن نہ مے چھ کر بہ گھس پورے منٹ ات کر بہ خاندر توتان کر نا بہ خاندر واندر کھیت تہ بیس پندرہ پڑھان
دوٚپُن وۄنۍ سوزُن بہٕ نٮ۪بر بہٕ گژھٕ اَگر بہٕ پٔرمِ لَٹہِ گژھٕ بہٕ وۄنۍ سوزَن یہِ نٮ۪بر یہِ بیٚنہِ پانہٕ پوٚر مےٚ بٔہمہِ تام بیٚنہِ سوزَن بہٕ وۄنۍ نٮ۪بر پَرنہِ یہِ اوس مان ژٕ رۄبہٕ سُنٛد یَژھُن أمِس اوس رِزق یُتُے أسۍ ہیٚکو نہٕ اَتھ بارَس منٛز کِہیٖنۍ ؤنِتھ تہٕ یہِ کِتھ کٲٹھۍ گوٚو کیٛاہ گوٚو تہِ ہٮ۪کو نہٕ مان ژٕ سۄ چھِ رۄبَس پَتہ بیٚیہِ چھِ تِمَن پَتہ تَتہِ کِتھ کٔنۍ گوٚو کیٛاہ گوٚو اَسہِ چھُنہٕ اَتھ بارَس منٛز کانٛہہ